وقد جاءت رسل ربنا بالحق، الصلاة والسلام والتحية والإكرام على سيد أصل ما في الوجود، سر الله في كل موجود، نقطة دائرة الوجود، صاحب لواء الحمد والمقام المحمود، الخاتم لما سبق والفاتح لما غلق، المعلن الحق بالحق، أبي القاسم مصطفى محمد. صل على محمد وآل الطيبين الطاهرين المعصومين المنتجبين المظلومين، لا سيما بقية الله في الأرضين، روحي أرواحنا له الفداء، ولعنة الله على أعدائهم أجمعين إلى قيام يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. صدق الله العلي العظيم. وقال أمير المؤمنين علي بن أبي طالب عليه السلام: أوصيكم عباد الله ونفسي بتقوى الله. بر محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. حاضرینِ گرامی قدر، نماز گزارانِ عزیز، اول چھُس بہٕ پننِس پانس، تمہِ پتہٕ خداوندِ کریم سٕنٛدٮ۪ن مومن مخلص بندن تقویٰ الہیٕچ سفٲرِش کران۔ رٮ۪تھ چھُ ماہِ مبارک رمضان۔ خداوندِ کریمس کُن شکر، پاک پروردگار عالمینس کُن حمد و ثنا، درود و سلام ٲسِن محمد و آلِ محمدن پٮ۪ٹھ، یِمو اسہِ بیٚیہِ توفیق دیُت یتھ ماہِ عظیم، ماہِ رٮ۪تٕکۍ یِم فیضیات، برکات، رحمات، تِمن رحماتن منٛز کٔرِن اسہِ پروردگار عالمین شمار۔ لہذا ماہِ مبارک رمضان، فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ماہِ مبارک رمضان خٲطرٕ چھُ یُتُے کٲفی، عظمت امِچ زانٕنۍ أسۍ، امِچ عظمت ہٕنٛدِ خٲطرٕ چھُ یِہوٚے جملہٕ کٲفی۔ امہِ رٮ۪تُک ناو چھُ آمُت قرآنِ مجیدس منٛز، شہر رمضان۔ بیٚیہِ ونان پروردگار عالمین، یہِ چھُ سُہ رٮ۪تھ، الذي أنزل فيه، یتھ رٮ۪تس منٛز چھُ خداوندِ کریمن قرآن کوٚرمُت۔ کُس قرآن؟ هدى للناس وبينات من الهدى۔ یِہوٚے قرآن أمِس انسان سٕنٛدِ خٲطرٕ ہدایت ہٮ۪تھ آمُت، یِہوٚے قرآن أمِس انسان سٕنٛدِ خٲطرٕ رہنما بٔنِتھ آمُت، یِہوٚے قرآن أمِس انسان سٕنٛدِ خٲطرٕ اکھ گایڈ لاین ہٮ۪تھ آمُت۔ سُہ قرآن کتھ رٮ۪تس منٛز گوٚو نٲزِل؟ سُہ گوٚو ییٚتھۍ ماہِ مبارک رمضانس منٛز۔ لہذا ییٚمہِ ماہِ مبارک رمضانٕچ عظمت بیان کران پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ خطبہ شعبانیہ چھُ عظیم ترین خطبہ یُس جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ماہِ شعبان کِس عظیم تہٕ ٲخری جمعس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان چھُ کران۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، أيها الناس، قد أقبل إليكم شهر الله۔ اے لوکو، تۄہہِ کُن چھُ یِوان خداوندِ کریم سُنٛد رٮ۪تھ۔ تۄہہِ کُن چھُ خداوندِ کریم سُنٛد رٮ۪تھ تشریف انان۔ اتھ کٔرِو استقبال، اتھ کٔرِو خوش آمدید اتھ رٮ۪تس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سوال کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اتھ کمہِ سۭتۍ چھُ اسہِ استقبال کرُن؟ اتھ کمہِ سۭتۍ چھُ اسہِ خوش آمدید کرُن؟ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، في تلاوة القرآن۔ گوٚو ماہِ صیامُک مقصدٕے چھُ قرآنٕچ تلاوت۔ ماہِ صیامُک مقصدٕے چھُ قرآنُک بہار۔ یِتھ کٔنۍ امام محمد باقر علیہ الصلوۃ والسلام أکِس جایہِ اکھ حدیث چھُ بیان کران، بیان کران جناب امام محمد باقر علیہ الصلوۃ والسلام، امام محمد باقر فرماوان، لِکُلِّ شَیْءٍ رَبِیعٌ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ فصل آسان، پرٛٮ۪تھ کُنہِ چیٖزس چھُ بہار آسان۔ مثلاً، ییٚمہِ ساتہٕ مارچ اپریلُک موسم چھُ یِوان، زٔمیٖندارس چھُ پَے آسان زٔمیٖندٲری ہُنٛد وقت، بہار آو۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ پَے آسان بہارٕکۍ سیٖزن، بہارٕکۍ موسم آو۔ امام محمد باقر علیہ الصلوۃ والسلام بیان کران، لِکُلِّ شَیْءٍ رَبِیعٌ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ بہار آسان۔ وَرَبِیعُ الْقُرْآنِ شَہْرُ، قرآنُک بہار کیٛاہ چھُ؟ ماہِ مبارک رمضان۔ پٔرِو صلوات۔ بیٚیہِ ونان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پتہٕ امِچ فضیلت بیان کران، کم سے کم 45 صفات بیان کران اتھ خطبہ شعبانیس منٛز ییٚمہِ ماہِ مبارک رمضانٕکۍ۔ گۄڈٕنیتھ ونان أمِس روزدار سٕنٛدِ خٲطرٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، وَنَوْمُکُمْ فِیہِ عِبادَةٌ۔ روزدار ییٚمہِ ساتہٕ یتھ ماہِ صیامس منٛز چھُنہ شۄنٛگان، أمۍ سُنٛد یہِ چھُنہٕ شۄنٛگُن آسان، یہِ کیٛاہ چھُ آسان؟ گوٚو، ییٚمِس روزدار سُنٛد شۄنٛگُن آسہِ عبادت، وۄنۍ کرِ سُہ روزدار عبادت۔ شۄنٛگُن آسہِ عبادت، وۄنۍ کرِ روزدار، تتھ کوٗتاہ فضیلت آسہِ، تتھ کوٗتاہ اجر آسہِ۔ بیٚیہِ یُس یہِ شۄنٛگُن چھُ، یہِ چھُنہٕ اِنسان سٕنٛدِس اختیارس منٛز۔ حدیث چھُ، فقہی مسلہٕ چھُ، اگر اِنسانن وضو آسہِ کوٚرمُت، پتہٕ پیٚیہِ أمِس نیٚنٛدٕر۔ نیٚنٛدٕر پیٚیہِ أمِس سۄ، نہ آسہِ یہِ کنو بوزان، نہ آسہِ یہِ أچھو ہٮ۪کان، تیٚلہِ چھُ آمُت أمِس وننہٕ، وضو کر ژٕ، وضو چون چھُ بٲطِل۔ مگر خداوندِ کریم ونان، دپان، نہ، اگر یہِ روزدار شۄنٛگہِ نا، زانُن گژھِ، یہِ چھُ زن عبادت۔ شۄنٛگُن چھُ عبادت۔ وَأَنفَاسُکُمْ فِیہِ تَسْبِیحٌ۔ یُس یہِ روزدار چھُنہ، یہِ شاہ کھالان تہٕ والان۔ روزدار شاہ کھالُن تہٕ والُن أمِس روزدار سُنٛد۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، خداوند کریم چھُ أمِس پرٛٮ۪تھ کُنہِ شاہ کھالنس، پرٛٮ۪تھ کُنہِ شاہ والنس اکہِ اکہِ تسبیح ہٕنٛدۍ ثواب عطا کران۔ وٕچھِو وۄنۍ تُہۍ پانے کۭتیاہ شاہ چھُ اِنسان دۄہس تہٕ راتس۔ بیٚیہِ چھُ یہِ شاہ کھالُن تہٕ والُن، فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ تہِ چھُنہٕ أمِس اِنسان سٕنٛدِس اختیارس منٛز۔ کُس اِنسان ہیٚکہِ أکِس مِنٹس شاہ رُکٲیِتھ؟ کُس اِنسان ہیٚکہِ اَکہِ مِنٹہٕ یا دۄیہِ مِنٹہِ شاہ ورٲے زِندٕ روٗزِتھ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، لطف چھُ أمِس روزدارس پٮ۪ٹھ خداوندِ کریم سُنٛد یہِ، خداوندِ کریم چھُ أمۍ سٕنٛدِس شاہس تہِ تسبیح ہٕنٛدۍ ثواب عطا۔ بیٚیہِ فرماوان، اگر یتھ رٮ۪تس منٛز اِنسان ماہِ مبارک رمضانس منٛز، اگر ماہِ مبارک رمضانس منٛز اِنسان اکھ آیہِ قرآنٕچ تلاوت کرِ، اکھ آیہِ، اکھ آیہِ، بسم اللہ الرحمن الرحیم، الحمد للہ رب، یہِ گٔے اکھ آیہِ۔ قل هو اللہ احد، یہِ گٔے، یعنی یتھ أسۍ پٔتۍ کِنۍ سُہ نشان چھُ آسان، یہِ چھِ اکھ آیہِ۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اگر اِنسان یتھ رٮ۪تس منٛز اکھ آیہِ قرآنٕچ تلاوت کرِ، أمِس چھِ تیٖتیٛاہ ثواب میلان أکِس آیس، باقین رٮ۪تن یوٗتاہ اِنسانس ختمِ قرآنس ثواب چھِ میلان۔ اکہِ آیُک ثواب، ختمِ قرآنُک ثواب۔ شاہ کھالُن والُن، تسبیح ہٕنٛدۍ ثواب۔ شۄنٛگُن أمِس روزدار سُنٛد عبادت، أمِس روزدار سٕنٛز عبادت۔ فرماوان، وَدُعَاؤُکُمْ فِیہِ مُسْتَجَابٌ، یُس تہِ دعا اِنسان یتھ رٮ۪تس منٛز منٛگہِ، خداوندِ کریم چھُ أمِس اِنسانس سُہ دعا قبوٗل۔ بیٚیہِ چھُ آمُت وننہٕ، دعا کر گژھِ اِنسان کرُن؟ دعا چھُ عظیٖم تریٖن وقت چھُ یتھ ماہِ صیامس منٛز دعا کرنُک، یُتھُے اتھ افطارس آسہِ ہا دستارخانس پٮ۪ٹھ بیٚہوان۔ دستارخانس پٮ۪ٹھ یُتھُے بیٚہوان آسہِ، امہِ ساتہٕ گژھِ انسان یہِ دعا کرُن۔ تِکیازِ امہِ ساتہٕ ونان جناب پروردگار عالمین، ییٚمہِ ساتہٕ انسان یہِ دعا چھُنہ کران امہِ افطارس وِزِ، خداوند کریم ونان، ییٚلہِ أمِس انسانس، أمِس روزدار سٕنٛدِ ٲسہٕ منٛز ییٚلہِ یہِ بوے چھےٚ نیران، بوے، اگر أمِس روزدارس برونٛہہ کنہِ کانٛہہ چھُنہ آسان بِہِتھ، گوٚو، اَسہِ چھَنہٕ یہِ بوے پسنٛد گژھان، أسۍ چھِنہٕ یہِ بوے ہٮ۪کان برداشت کٔرِتھ، مگر خداوند کریم ونان، دپان، ییٚلہِ أمِس روزدار سٕنٛدِ أمہِ ٲسہٕ منٛز یہِ بوے چھَنہ نیران، بوے، دپان، مےٚ چھُنہٕ باسان مُشکہِ عنبرس چھِ تِژھ مُشک آسان، یوٗتاہ أمِس روزدار سٕنٛدِ اَمہِ دہانہٕ منٛز یہِ بوے چھےٚ نیران۔ بیٚیہِ ونان حضرت آیت اللہ سید عبدالکریم کشمیری، نو صفات یہِ بیان کران أمِس روزٕ دار سٕنٛدۍ، نو صفات۔ گۄڈٕنیُک صفات یہِ بیان کران، دپان، أمِس روزدارس چھُس ونان، یہِ افطار آس گرے کران۔ مسجد منٛز آس رٹان افطار، مگر مسجد منٛز ما آس کران، یہِ کتہِ آس کران؟ یہِ آس گرِ کران۔ أمِس آو سوال کرنہٕ، کیازِ؟ کیازِ آسہِ گرِ کران افطار؟ دپان، امہِ ساتہٕ چھُ آسان خداوند کریمن رحمتٕچ نظر أمِس روزدارس کُن۔ گوٚو، ییٚلہِ یہِ رحمتٕچ نظر انسانس کُن کرِ پروردگار عالمین، یہِ رحمتٕچ نظر گژھِ کرٕنۍ خداوند کریم، ییٚلہِ ژٕ پننِس گرس منٛز آسکھ۔ دوٚیِم ونان یہِ حضرت آیت اللہ سید عبدالکریم کشمیری، دپان، ییٚلہِ ژٕ یہِ افطار آسکھ نا کران، امہِ ساتہٕ آس خداوند کریمس سۭتۍ ناز نخرٕ کران، نخرٕ کران۔ یِتھ کٔنۍ پتہٕ دِوان یہِ مثال، ییٚلہِ بچس چھِنہ کانٛہہ مول موج ونان، بچس ژٕ کر یہِ کٲم، ہاں؟ ییٚلہِ یہِ بچہِ چھُنہ یہِ کٲم کران، پتہٕ چھِ أمِس مول موج انعام دِوان، ہاں؟ مگر یہِ بچہِ چھُنہٕ یہِ امہِ پتہٕ یہِ انعام رٹان، یہِ چھُ مٲلِس ماجہِ ونان، نہ، ژےٚ ووٚنُتھ مےٚ بہٕ دِمے یوٗتاہ، ژٕ کیازِ چھُکھ یہِ کم؟ دپان، یِتھے کٔنۍ آس امہِ ساتہٕ خداوند کریمس سۭتۍ ناز نخرٕ کران۔ خداوند کریمس کیٛاہ آس ونان؟ دپس، خدایا، تیٚلہِ ژھٔٹراوے بہٕ، تیٚلہِ کرے بہٕ افطار، ییٚلہِ ژٕ گۄڈٕ میٲنۍ مشکلات حل، تیٚلہِ کرے بہٕ افطار، ییٚلہِ ژٕ میانٮ۪ن مشکلن حل کرکھ۔ توے ونان حضرت آیت اللہ سید عبدالکریم کشمیری، ییٚمہِ ساتہٕ ژٕ افطار آسکھ نہ کران، أمِس خداوند کریمس سۭتۍ آس ناز نخرٕ کران۔ دپس، خدایہِ، مےٚ تھایہِ روزٕ چانہِ رضایہِ خٲطرٕ، بہٕ روٗدُس فاقے چانہِ رضایہِ خٲطرٕ، مگر وٕنکٮ۪ن چھِ مےٚ افطارس یہِ حاجت، ییٖتِس کالس نہٕ مےٚ یہِ حاجت ژٕ پوٗرٕ کرکھ، تیٖتِس کالس کرے نہٕ بہٕ افطار، تیٖتِس کالس کرے نہٕ بہٕ افطار۔ یہِ حضرت آیت اللہ سید عبدالکریم کشمیری ونان، دپان، یہِ چھِ تِمے بندٕ کران، یِمن بندن پاے آسہِ خداوند کریمس سۭتۍ کِتھ کٔنۍ چھُ عشق یِوان۔ یہِ چھِ تِمے بندٕ کران، یِمن پاے آسہِ خداوند کریم سٕنٛدِس عشقس کوٗتاہ لطف چھُ۔ یہِ چھِ تِمے بندٕ ناز نخرٕ کران، یِمن پاے آسہِ، اگر ہا بہٕ أمِس منٛگہٕ منٛگہٕ کرٕ، اکہِ نتہٕ اکہِ ساتہٕ ہا سوزِ مےٚ یہِ پروردگار عالمین، پروردگار عالمین۔ بیٚیہِ فرماوان، دپان، بیٚیہِ کیٛاہ چھُ أمِس روزٕ دارس یتھ رٮ۪تس؟ فرماوان أمِس روزٕ دارس متعلق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دپان، اگر 1 رۄپے دِکھ صدقہٕ، 1 رۄپے صدقہٕ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، اتھ 1 رۄپیہِ چھِ پروردگار عالمین 70 رۄپین ہٕنٛدۍ ثواب عطا کران۔ یعنی یتھ رٮ۪تس منٛز 1 رۄپے، باقین رٮ۪تن منٛز 70 رۄپیہِ صدقہٕ دِنس چھُ برابر، برابر۔ بیٚیہِ فرماوان، اگر یتھ رٮ۪تس منٛز انسان اکھ مستحب نماز پرِ، اکھ مستحب نماز، تتھ ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، باقین رٮ۪تن ہٕنٛدٮ۪ن 70 مستحبات نمازن کھۄتہٕ چھےٚ یہِ افضل۔ اگر اکھ نماز پرِ، توے ونان، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیٚیہِ جایہِ فرماوان، اگر أمِس میٲنِس اُمتس پاے لگہِ، اگر أمِس روزٕ دارس پاے لگہِ، یتھ رٮ۪تس منٛز کۭژاہ رحمت تہٕ مغفرت چھُ مےٚ پروردگار عالمین سوزان، یتھ رٮ۪تس منٛز کۭژاہ برکت چھُ مےٚ پروردگار عالمین سوزان، یتھ رٮ۪تس منٛز کۭژاہ رحمت چھِ أنٛدۍ أنٛدۍ مےٚ نال ولان، تیٚلہِ ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تیٚلہِ کیٛاہ کرِ انسان؟ یہِ کرِ آرزو، دپہِ، خدایا، یہِ گوٚژھ نہٕ اکُے رٮ۪تھ آسُن، بلکہ ؤری کِس ؤریس گوٚژھ آسُن ماہ مبارک رمضان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أکِس جایہِ بیان کران، دپان، ییٚمہِ ساتہٕ یہِ ماہ صیام یِوان آسہِ، ماہ مبارک رمضان، تُہۍ ٲسۍزیو نہٕ ونان، "رمضان آو، رمضان درٛاو"، تِکیازِ رمضان چھُ اسم مبارک جناب پروردگار خدایس چھُ اکھ لقب رمضان۔ تُہۍ ٲسۍزیو ونان بڑٕ احترام سان، "ماہ مبارک رمضان آو، ماہ مبارک رمضان"، تِکیازِ اتھ چھُ احترام، اتھ چھُ عزت۔ خداوند کریمن چھُ امیُک عزتُک پٲٹھۍ ناو ہیوٚتمُت قرآن مجیدس منٛز۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اتھ کیازِ ونان رمضان؟ اتھ کیازِ ونان رمضان؟ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران، یہِ ہسا چھُ درامُت رمض منٛز۔ اصلی حروف امِکۍ رے، میم تہٕ ضاد، رمض۔ رمض مطلب کیٛاہ گوٚو؟ رمضُک ییٚمہِ ساتہٕ اتھ أسۍ ترجمہٕ چھِنا کران، امیُک مطلب گوٚو تاپہٕ تہٕ سٮ۪کھ اتھس منٛز رٹٕنۍ۔ ییٚلہِ انسان یہِ تاپہٕ تہٕ سٮ۪کھ چھُنا اتھس منٛز رٹان، أمۍ سٕنٛدۍ اتھٕ چھِ دزان، یوٗتاہ چھُ اتھ آسان تژر۔ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ یِم روزٕ وٲجب گٔیہِ، تمہِ ساتہٕ اوس عربستانس منٛز یِہوٚے گرم۔ توے پیوٚو اتھ ناو ماہ مبارک۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر تاپہٕ تہٕ سٮ۪کھ انسان سُنٛد اتھٕ چھِ زالان، یہِ ماہ مبارک رمضان کیٛاہ چھُ کران؟ کیٛاہ چھُ کران؟ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران، یِتھ کٔنۍ ماہ مبارک رمضان، یِتھ کٔنۍ یہِ تاپہٕ تہٕ سٮ۪کھ انسان سُنٛد اتھٕ، انسان سُنٛد کھۄر چھِنہ زالان، یِتھے کٔنۍ چھُ ماہ مبارک چہِ رمضان چہِ روزٕ انسان سٕنٛدۍ گۄناہ زالان۔ بیٚیہِ فرماوان، یہِ ماہ مبارک رمضان چھُ عظیم ترین سُہ رٮ۪تھ، یُس رٮ۪تھ ژےٚ دعوت چھِ دِوان۔ کمیُک؟ تمہِ دستارخانُک، یتھ دستارخانس پانہٕ چھُ آسان میزبان جناب پروردگار عالمین، مہمان چھُ آسان یہِ روزٕ دار۔ تُہۍ وٕچھِو، اکثر چھِ لیکھان وٕنکٮ۪ن کُنہِ جایہِ بینر، ماہ رمضانس چھِنہٕ ناو لیکھان، یِم چھِ اتھ لیکھان ضیافت الہی۔ ضیافت چھِ ونان یِمنٕے نعمژن۔ کمن نعمژن؟ یِم نعمژٕ چھِ پروردگار عالمین یتھ رٮ۪تس منٛز عطا چھِ۔ گوٚو، ژٕ چھُکھ یتھ رٮ۪تس منٛز خداوند کریم سُنٛد مہمان، چون میزبان چھُ جناب پروردگار عالمین۔ دوٚیِم چیٖز ونان، دپان بیٛاکھ کیٛاہ چھُ یتھ ماہ صیامس؟ ماہ صیامُک دوٚیِم بیٛاکھ جملہٕ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دپان یہِ چھُ انسانس غفلت نِش ہُشار کران۔ یۄس انسانن چھےٚ نا ؤری کِس ؤریس آسان یہِ غفلتٕچ نِندٕر ترٲومٕژ، اتھ نِندرِ ہٕنٛز یہِ غفلت نِش چھُ أمِس ہُشار کران یہِ ماہ مبارک رمضان۔ ماہ مبارک چھُ اَسہِ اکھ پیغام دِوان، ماہ مبارک رمضان چھُ اَسہِ ہُشار کرناوان۔ ترٛیٚیِم چیٖز فرماوان، دپان، ییٚمہِ ماہ مبارک رمضانُک اصلی مُدعا تہٕ مقصد کیٛاہ چھُ أمِس انسانس؟ مُدعا تہٕ مقصد چھُ أمِس انسانس پننہِ زندگی منٛز ہیٚچھِ اکھ نظم اکھ، پنٕنۍ زندگی بنایہِ اکہِ نظمہٕ سان، پنٕنۍ زندگی بنایہِ اکہِ طور طریقہٕ سان۔ توے چھُ یہِ ماہ مبارک رمضان۔ بیٚیہِ فرماوان، ماہ مبارک رمضانُک موضوع چھُنہٕ صرف یُتُے یوتن کینٛہہ، انسان وۄتھِ سحرس، انسان کھیٚیہِ افطار، انسان روزِ روزدار، انسان دپان، بلکہ ماہ مبارک اصلی مقصد چھُ یہِ، انسان کرِ پننِس معاشرس کرِ انسان اصلاح، پننِس معاشرس کرِ اصلاح۔ اگر تُہۍ وٕنکٮ۪ن وٕچھان تہِ ٲسِو، وٕچھِو تہِ، وٕنکٮ۪ن چھِ ساروی کھۄتہٕ زیادٕ بھیٖڑ آسان مسجدن۔ ہاں؟ اگر نہٕ، خدا بچٲیِن، خدا بچٲیِن، اگر نہٕ کٲنٛسہِ انسانن کہن رٮ۪تن آسہِ نٮ۪ماز پٔرمٕژ، مگر یتھ رٮ۪تس کران سُہ کوٗشش، کیازِ بہٕ گوٚژھُس نٮ۪ماز، وجہ؟ یہِ کیٛاہ دٔلیٖل؟ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، امیُک وجہ چھُ یِہوٚے، امیُک بوٚڑ بارٕ وجہ چھُ یِہوٚے، یتھ رٮ۪تس گۄڈنیُکُے یُتھُے ماہِ رمضانُک ہلال چھُنہ نمودار گژھان، خداوند کریم چھُ شیطانس زنجیرن منٛز تھاوان، زنجیرن منٛز تھاوان، قید خانس منٛز تھاوان۔ آیا أمۍ سٕنٛدِ خٲطرٕ چھا کانٛہہ جیل آمُت بناونہٕ؟ یہِ شیطان چھُ أتھۍ منٛز روزان۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، أمِس چھُکھ ژٕ جیلس منٛز تھاوناوان، أمِس چھُکھ ژٕ قیدس منٛز تھاوان۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ کِتھ کٔنۍ چھِن شیطان قیدس منٛز تھاوان؟ دپان، ژٕ چھَن امہِ غرضہٕ یہِ قیدس منٛز تھاوان، ژٕ چھُکھ یتھ رٮ۪تس منٛز احتیاط کران، بہٕ گوٚژھُس نہٕ اپُز ونُن۔ گوٚو، ییٚمہِ ساتہٕ نہٕ ژےٚ ووٚنُتھ اپُز، چٲنۍ أمۍ اپُز وننن، اپُز نہ وننن، شیطان کتھ منٛز تھووُ؟ یتھ رٮ۪تس منٛز چھُ ژٕ کوٗشش کران، بہٕ گوٚژھُس اول وقت نماز، بہٕ گوٚژھُس اول وقت نماز پرُن۔ گوٚو، ییٚمہِ ساتہٕ ژٕ اول وقت کوٗشش چھُکھ نا کران نماز پرنہٕ، گوٚو، چانہِ سۭتۍ چھُ شیطان جیلس منٛز روزان، چانہِ سۭتۍ چھُ شیطان زنجیرن منٛز بنٛد۔ یتھ رٮ۪تس منٛز انسان کوٗشش کران، میانہِ سۭتۍ گوٚژھ غریٖبن مدد واتُن۔ ہاں؟ یتھ رٮ۪تس منٛز انسان کوٗشش کران، میانہِ سۭتۍ گوٚژھ نہٕ کٲنٛسہِ اذیت واتُن۔ یہِ چھا ییٚتھۍ رٮ۪تسٕے یوتُن؟ یہِ چھا ییٚتھۍ رٮ۪تسٕے یوتُن؟ گوٚو، یہِ ماہِ صیام چھِ اکھ کلاس اکھ۔ 30 دۄہن ہُنٛد کلاس چھُکھ ژٕ یتھ ماہِ صیامس منٛز رٹان۔ 30 دۄہن ہٕنٛز تربیت چھُکھ ژٕ یتھ ماہِ صیامس منٛز رٹان۔ 30 دۄہن ہُنٛد اکھ درس چھُکھ ژٕ یتھ ماہِ صیامس منٛز رٹان۔ گویا یِمن 30 دۄہن ہُنٛد یہِ درس گوٚژھُے ژےٚ پوٗرٕ زندگی پتہٕ روزُن، پوٗرٕ ؤریس گوٚژھُکھ ژٕ أتھۍ درسس پتہٕ رٲچھ۔ اگر یتھ رٮ۪تس منٛز انسان کوٗشش چھُ کران، بہٕ گژھٕ نمازِ جماعتس منٛز شرکت کرٕنۍ، باقین رٮ۪تن چھنہ نماز آسان۔ اگر یتھ رٮ۪تس انسان ونان چھُ، بہٕ گوٚژھُس نہٕ غیبت کرُن، باقین رٮ۪تن کیازِ چھُکھ ژٕ غیبت کران؟ اگر یتھ رٮ۪تس انسان ونان چھُ، بہٕ گوٚژھُس نہٕ اپُز ونُن، باقین رٮ۪تن کیازِ چھُ انسان اپُز ونان؟ اگر یتھ رٮ۪تس انسان کوٗشش چھُ کران، اگر نہٕ ؤریس انسان قرآن چھُ پران، یتھ رٮ۪تس چھُ انسان کوٗشش کران، بہٕ گوٚژھُس قرآن پرُن، باقین رٮ۪تن تہِ چھِ یہِ قرآن سۄے کتاب، یۄس یتھ رٮ۪تس منٛز یہِ گرس منٛز یہِ کتاب چھِ۔ توے ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚمہِ رٮ۪تُک مقصدٕے چھُ یِہوٚے، یہِ چھُ انسانس بیدار کران۔ یہِ چھُ بیدار کران یہِ رٮ۪تھ۔ بیدار کٕمو چیٖزو سۭتۍ چھُ گژھان؟ بیدار چھُ یِموٕے چیٖزو سۭتۍ گژھان۔ اگر ژٕ یتھ رٮ۪تس منٛز پننِس نفسس، پننِس یتھ ضمیٖرس یتھ رٮ۪تس منٛز ریاضت کٔرٕتھ، اپزِ نِش، تمام چیٖزو نِش دوٗر تھووُتھ، گوٚو ژےٚ کوٚرُتھ اکہِ درسگاہ، اکہِ تربیت کیمپہٕ منٛز درٛاکھ ژٕ، یہِ تربیت چھے ژےٚ برابر ؤریس چھے ژےٚ اتھ رٲچھ، ؤریس چھے ژےٚ اتھ رٲچھ کرٕنۍ۔ دوٚیِم چیٖز فرماوان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دپان، ییٚلہِ امہِ ماہِ صیامٕچ آمد چھِ آسان، ییٚلہِ امہِ ماہِ صیامُک یُن چھُ آسان، دپان، ماہِ صیامس چھِ باقین رٮ۪تن تِژھٕے فضیلت، ماہِ صیام چھُ باقین رٮ۪تن نِش تیُتُے فضیلت تھاوان، یوٗتاہ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم باقین انبیاءن پٮ۪ٹھ چھُ فضیلت تھاوان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس ونان خاتم النبیین، أمِس ونان سردار انبیاء۔ گوٚو، یہِ ماہِ صیام تہِ چھُ 11 رٮ۪تن ہُنٛد سردار، چھُ ماہِ مبارک رمضان، ماہِ مبارک رمضان۔ بیٚیہِ فرماوان، ییٚلہِ یہِ ماہِ صیام، ماہِ صیام چھِ یِم روزٕ، یہِ چھُ انسانس انقلاب انان۔ روزٕ چھِ انقلاب انان۔ کٕمو چیٖزو سۭتۍ چھِ أمِس انسانس یہِ انقلاب انان یہِ روزٕ؟ فرماوان، ییٚلہِ اعلان چھُ گژھان، آز ہسا چھُ ماہِ صیامُک گۄڈٕنیُک تٲریٖخ، گۄڈٕنیُک تٲریٖخ، پتہٕ چھُ یہِ مومن روزان روزدار، مُسلمان چھُ روزان روزدار، صُبحٲے پٮ۪ٹھ شام تام تمام نعمژٕ چھِ أمِس گرس منٛز آسان۔ یہِ کیازِ نہٕ یِم نعمژٕ کھٮ۪وان؟ یہِ کیازِ نہٕ یِم نعمژٕ کھٮ۪وان؟ گوٚو، أمِس چھِ پَے آسان، نہ، یِم نعمژٕ ہٮ۪کہٕ نہٕ بہٕ تیٖتِس کالس کھٮ۪تھ کینٛہہ، ییٖتِس کالس نہٕ افطار۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، اگر یہِ مُسلمان، یہِ روزدار أتھۍ چیٖزس سنہِ، یُتھ بوٚڑ بار انقلاب چھُنہٕ کٕہٕنۍ یہِ پننِس نفسس انان۔ وٕنکٮ۪ن چھِ ژےٚ پننِس گرس منٛز حلال چیٖز، حلال چیٖز۔ اتھ حلال چیٖزس چھُکھ ژٕ احتیاط کران تیٖتِس کالس، ییٖتِس کالس نہٕ افطار۔ ادٕ 11 رٮ۪تن کیٛازِ چھُکھ ژٕ اتھ حرام چیٖزس پتہٕ پتہٕ دوران؟ ہاں؟ 11 رٮ۪تن کیٛازِ چھُکھ ژٕ یہِ حرام چیٖز کھٮ۪وان؟ ییٚلہِ ژےٚ وٕنکٮ۪ن پنُن یہِ نفس توٚگُے 16 گٲنٛٹن، 15 گٲنٛٹن امہِ موٗجوٗب رُکاوُن تاکہِ بہٕ چھُس روزدار، مےٚ چھُ حلال چیٖزٕے کھیوٚن، مگر یہِ کھٮ۪مہٕ بہٕ خۄداوندِ کریم سٕنٛدِ اجازت ییٚلہِ افطار۔ باقین چیٖزن کیٛازِ، باقین رٮ۪تن کیٛازِ چھُکھ نہٕ اتھ پننِس نفسس کنٹرول کران؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، روزٕ چھِ انسانس یِہوٚے انقلاب انان، روزٕ چھِ انسانس یِہوٚے تذکر دِوان۔ ییٚلہِ ژٕ حلال چیٖزو نِش پنُن نفس پتھ ہٮ۪ککھ رٔٹِتھ، گوٚو ژٕ ہٮ۪ککھ حرام چیٖز نِش پنُن نفسس کنٹرول۔ ترٛیٚیِم چیٖز فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بیٚیہِ کیٛاہ چھُ انسانس کرناوان یہِ ماہِ صیام؟ انقلاب کمیُک انقلاب چھُس دِوان، کمیُک تذکر چھُس دِوان؟ دپان ییٚلہِ انسان چھُنہ روزدار آسان دۄہس، دۄہس روزدار آسان، پتہٕ چھِ أمِس بۄچھِ لگان، پتہٕ چھِ أمِس ترٛیش لگان۔ دپان امہِ ساتہٕ چھِ أمِس یاد پٮ۪وان تِم مسکیٖن، تِم غُربا، تِم فقیٖر، یِمو نہٕ ہفتہٕ واد چھُ آسان کِہیٖنۍ تہِ۔ وۄنۍ چھِ ژےٚ اکھ احساس دِوان، یہِ چھِ ژےٚ اکھ احساس دِوان، یہِ چھُ مےٚ احساس دِوان، اگر نہٕ مےٚ أکِس گٲنٛٹس، أکِس دۄہس ہیوٚک یہِ فاقہٕ برداشت کٔرِتھ، میانہِ بستی منٛز آسہِ سُہ انسان تہِ، ییٚمۍ نہٕ ترٛٮ۪ن دۄہن، ژورن دۄہن تہِ آسہِ کھیوٚمُت، أمۍ سٕنٛز حالات کیٛاہ آسہِ؟ توے ونان، ماہِ صیامس چھُ بیٛاکھ ناو ماہِ احساس۔ یہِ چھُ انسانس ذمہٕ دٲری دِوان، یہِ چھُ انسانس احسان دِوان۔ بیٚیہِ فرماوان، یہِ ہسا یُس یہِ عظمت ماہِ مبارک رمضان، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمہِ ساتہٕ انسان یتھ رٮ۪تس منٛز، یہِ گژھِ نہٕ امہِ غرضہٕ یہِ قرآن پرُن کہِ مےٚ میلن ثواب۔ ثواب چھُ ٲستھٕے۔ اگر انسان یتھ رٮ۪تس منٛز قرآن پرِ، ثواب چھُ أمِس میلان۔ مگر جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران، اگر انسان یتھ رٮ۪تس منٛز قرآن پرِ، اگر انسان یتھ رٮ۪تس منٛز قرآن مجیدٕچ تلاوت کرِ، ولو کہ اکٕے آیہِ، اکٕے آیہِ دۄہس، یہِ گژھِ یتھ منٛز تدبر کرُن، یہِ گژھِ یتھ منٛز تفکر کرُن، یہِ گژھِ یتھ منٛز غور و فکر کرُن، خداوند کریم سٕنٛز یہِ کتاب کیٛاہ چھےٚ مےٚ سۭتۍ، کم کلام چھِ مےٚ سۭتۍ۔ یہِ چھِ عظمت ماہِ رمضان، جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان۔ ییٚمہِ ساتہٕ یہِ خطبہٕ دِوان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ووٚتھ خطبس دوران تھوٚد، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، عظیم ترین عبادت کیٛاہ چھےٚ یتھ رٮ۪تس منٛز؟ ماہِ مبارک رمضانس منٛز کیٛاہ چھِ عظیم ترین عبادت؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، عظیم ترین عبادت چھِ یتھ رٮ۪تس منٛز یِہوٚے، انسان تھایہِ پنُن پان حرام چیٖزو نِش دوٗر۔ حرام چیٖزو نِش تھایہِ انسان دوٗر۔ مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، روزن چھِ ترٛےٚ قٕسم۔ روزن چھِ ترٛےٚ قٕسم۔ اکھ روزدار گوٚو سُہ یُس صرف پنُن یڈٕے یوت چھُ فاقے تھاوان۔ بیٛاکھ روزدار گوٚو سُہ اتھ دۄہس فاقہٕ آسنہٕ سان أمۍ سُنٛد دِل تہِ چھُ روزدار روزان۔ بیٛاکھ روزدار گوٚو سُہ یُس تمام اعضو أمِس انسان سُنٛد روزدار آسان۔ اَسہِ چھُ روزُک مفہوٗم زونمُت یِہوٚے، سحرس ؤتھۍ، کھیوٚو، افطارس تام۔ افطار ووت، ژھوٚٹروو۔ پتہٕ چھِ أمِس وَنان، "ژٕ کیٛاہ چھُکھ؟" "بہٕ چھُس روزدار۔ بہٕ چھُس۔" یِتھَے کٔنۍ آو اکھ شخصا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم برونٛہہ کنہِ۔ کورِ زٕ آسہٕ أمِس سۭتۍ۔ یہِ چھُ دوٗرے وَنان، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، میانہِ حض کورِ حض چھےٚ مستحب روزٕ، یِم حض چھِ روزدار۔" پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دوٚپُس، "انُکھ یِم کورِ برونٛہہ کُن۔" یُتھُے یِم برونٛہہ کنہِ آیہِ، دوٚپُس، "مےٚ چھُنہٕ باسان چانہِ کورِ چھےٚ روزدار۔" یا رسول اللہ صلی اللہ علیہ، یِم حض کھیوٚو سحر، یِم حض چھِ روزدار۔ دوٚپنَس، "نہ، یِم چھَنہٕ روزدار۔" دوٚپنَکھ، "مےٚ چھِ اِہِنٛدِ دَہانہٕ منٛزٕ مازٕچ مُشک یِوان، تازٕ ماز کھٮ۪نٕچ مُشک چھےٚ یِوان۔" یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم حض روز روزدار۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، دپان، "نہ، یِہنٛدِ دہنہٕ منٛز چھِ ماز، تازٕ ماز مُشک یِوان۔" یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ فرمٲیِو۔ دپان، یِمن کورٮ۪ن دۄن ونان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دوٚپنکھ، وُنہِ ییٚمہِ ساتہٕ تُہۍ یور یِنَے ٲسِو، فلٲنۍ جایہِ ٲسِو تُہۍ بِہِتھ، تُہۍ ٲسِو فلٲنۍ انسان سٕنٛز غیبت کران، فلٲنۍ انسان سٕنٛز۔ دوٚپُکھ، تۄہہِ چھُو نا یہِ قرآن بوٗزمُت کہِ ییٚلہِ انسان کٲنٛسہِ مومن یا کٲنٛسہِ انسان سُنٛد غیبت کرِ، یہِ چھُ مثلہِ تیُتھُے زن چھُ آسان مۄردٕ بٲے سُنٛد أمۍ ماز۔ دوٚپُس، وۄنۍ روٗزتو تُہۍ برابر نصف شبس تام روٗزتو تُہۍ وۄنۍ۔ دوٚپُس، اتھ چھِنہٕ روزدر ونان، اتھ چھِ فاقہٕ ونان، اتھ چھِ فاقہٕ ونان۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تیٚلہِ کیٛاہ چھُ روزدٔری ہُنٛد مقصد؟ دوٚپُن، روزدر سُنٛد مقصد چھُ أمۍ سٕنٛز زبان تہِ گژھِ روزدار آسٕنۍ۔ روزدار سُنٛد مقصد چھُ أمۍ سٕنٛز چشمہٕ تہِ گژھن روزدار آسٕنۍ۔ روزدار سُنٛد مقصد چھُ أمۍ سٕنٛدۍ کن تہِ گژھن روزدار آسٕنۍ۔ روزدار سُنٛد مقصد چھُ أمۍ سٕنٛدۍ اَتھٕ تہِ گژھن روزدار۔ یہِ اوس اَسہِ اکھ دوست اکھ وَنان، دوٚپُن، بہٕ اوسُس گاڑِ منٛز سفر کران، أکِس بُزرگس لٔج بیٚیِس جوان سٕنٛدِ سۭتۍ زیٖر گاڑِ منٛز۔ دوٚپُن، یہِ ووٚتھُس یہِ اورٕ یہِ بیٛاکھ یہِ نفر، ییٚمِس زیٖر لٔج، دوٚپنَس، یہِ گوٚژھ ہے نہٕ بہٕ روزدار آسُن، پتہٕ وٕچھکھ ژٕ میٛانہِ زیٚوِ کیٛاہ کیٛاہ چھُ۔ یہِ کیٛازِ گوٚو، یہِ کتہِ گوٚو روزدار آسُن؟ یہِ کتہِ گوٚو روزدار آسُن؟ گوٚو، روزٕ چھِ اَسہِ اکھ تربیت ہیٚچھناوان۔ روزٕ چھِ یِمے، توے ونان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یٔڈ ہٕنٛدِ روزٕ کھۄتہٕ چھِ افضل دِلچہِ روزٕ۔ دِلچو روزو کھۄتہٕ چھِ انسان سٕنٛز، اگر أمِس زیٚوِ ہٕنٛز روزٕ، تیٚلہِ گژھن زیٚو سٲنۍ زبان تہِ گژھِ روزدار آسٕنۍ، سٲنۍ اکھ اکھ اعضو گژھن روزدار آسٕنۍ۔ تیٚلہِ چھُ ونان أمِس جناب پروردگار عالمین، أمِس روزٕ دارس، روزٕ چھےٚ میون حُکم، أمِس روزدارس چھُس اجر تہِ بہٕ تہِ عطا۔ باقین عبادتن ییٚلہِ أسۍ وٕچھان چھِ نا، باقین عبادتن چھُ خداوند کریم ملائکن اتھِ اجر سوزان، مگر روزدارس چھُنہٕ ملائکن اتھِ اجر یِوان۔ یِہُنٛد اجر، أمِس روزدار سُنٛد اجر چھُ پانہٕ جناب پروردگار عالمین أمِس عطا کران۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ صدق الله العلي العظيم. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد وسلم. نماز گزارن چھِ یِوان گُزٲرِش کرنہٕ، تھوڑا پٔکِن برونٛہہ برونٛہہ پہم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الصلاة والسلام على اشرف الانبیاء والمرسلین۔ جد الحسن والحسین ابی القاسم مصطفیٰ محمد۔ اللهم صل على محمد وآل محمد وعجل۔ وآل الطيبين الطاهرين المعصومين المنتجبين المظلومين، لا سيما بقية الله في الأرضين، روحي أرواحنا له الفداء، ولعنة الله على أعدائهم أجمعين إلى قيام يوم الدين. الصلاة والسلام على رسول رب العالمين. الصلاة والسلام على أمير المؤمنين. الصلاة والسلام على فاطمة الزهراء سيدة نساء العالمين. الصلاة والسلام على حسن بن علي أيها المجتبى. الصلاة والسلام على حسين بن علي أيها الشهيد بكربلاء. الصلاة والسلام على علي بن الحسين زين العابدين قرة عين الناظرين. الصلاة والسلام على محمد بن علي أيها الباقر علم النبيين. الصلاة والسلام على جعفر بن محمد أيها الصادق البر الأمين. الصلاة والسلام على موسى بن جعفر أيها الطاهر الطهور. الصلاة والسلام على علي بن موسى الرضا المرتضى. الصلاة والسلام على محمد بن علي أيها التقي الجواد. الصلاة والسلام على علي بن محمد أيها الهادي النقي. الصلاة والسلام على حسن بن علي أيها الزكي العسكري. الصلاة والسلام على خلف الحجة القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم صل على محمد وآل محمد وعجل فرجهم. أما بعد، قال أمير المؤمنين علي بن أبي طالب عليه السلام: أوصيكم عباد الله ونفسي بتقوى الله. بر محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد. حاضرین گرامی قدر، نماز گزاران عزیز، اول چھُس بہٕ پننِس پانس، تمہِ پتہٕ خداوند کریم سٕنٛدٮ۪ن مومن و مخلص بندن تقوی الہیچ سفٲرِش کران۔ روز تہِ چھِ انسانس یِمے تقوی ہیٚچھناوان۔ بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم. اے ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ تِتھ کٔنۍ فرض کرنہٕ، یِتھ کٔنۍ امہِ برٛونٛہمِس اُمتس پٮ۪ٹھ اوس آمُت فرض، لعلكم تتقون، شاید تُہۍ ما بٔنِو پرہیزگار۔ پرہیزگار گوٚو اتھ تقواہس پٮ۪ٹھ یُس ساروی کھۄتہٕ زیادٕ زور چھُ دِوان نہج البلاغہ کلماتو منٛزٕ، ییٚلہِ أسۍ وٕچھان چھِ، سُہ چھُ مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ۔ اللهم صل على محمد وآل محمد وعجل فرجهم. فرماوان۔ آخرت میں رہنا ہو چین سے، دنیا و آخرت میں رہنا ہو چین سے، جینا علی سے سیکھو، مرنا حسین سے۔ ہدی جناب زہرا سلام اللہ علیہا، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِم روز تہِ چھِ انسانس یِہوٚے تقوی ہیٚچھناوان۔ اکھ مفکر، تحریر نگار، أمۍ لیوٚکھمُت، آیا یِمن روزن سۭتۍ چھا صرف دیٖنسٕے یوتن فٲیدٕ؟ اگر أسۍ ونو روزٕ چھِ صرف عبادت خٲطرٕ، مگر أمۍ لیوٚکھمُت ماہِ رمضانس ہسا چھِ دُنیٲیی فٲیدٕ تہِ۔ اگر أسۍ ماہِ رمضان چہِ روزٕ تھاوو، اتھ منٛز چھِ انسانس دُنیٲیی فٲیدٕ تہِ۔ اگر تۄہہِ وٕنکٮ۪ن حال حالٕے وٕچھمُت آسہِ، ساینس تہِ دِوان یہِ تحقیٖق کٔرِتھ، ساینس تہِ ریسرچ اتھ پٮ۪ٹھ کران، دپان کم سے کم گوٚژھ انسان، کم سے کم گوٚژھ انسان ؤریس منٛز 30 دۄہن فاقہٕ روزُن۔ یہِ چھِ ساینس ونان۔ کم سے کم گوٚژھ انسان ؤریس منٛز 30 دۄہن روزُن۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ چھُ أمِس انسانس یُس أنٛدرٕ چھُنہ آسان یہِ، مثلاً یُس سُہ غذا یُس نہٕ أمِس قٲبِل، یہِ چھُ ختم۔ اتھ چھُنہ یہِ یہِ چھا أمِس بۄن؟ تیٚلہِ یی نہٕ کینٛہہ۔ اگر محراب چھُنہٕ، تیٚلہِ یی نہٕ، تیٚلہِ یی نہٕ۔ فرماوان، ماہِ مبارک رمضان چہِ روزٕ، یہِ ہسا چھُ، یُس یہِ عبادت چھِ، گۄڈٕنیتھ چھِ یہِ عبادت۔ عبادت چھِ خداوند کریمس سۭتۍ انسانس مضبوٗط کران، مضبوٗط کران۔ امہِ مضبوٗطی ہُنٛدُے ناوٕے چھُ عبادت۔ امیُک ناوٕے چھُ عبادت۔ فرماوان، اگر وۄنۍ انسان روزٕ چھُ تھاوان، یِمن روزن چھا صرف دیٖنسٕے یوتُن، أمِس چھا صرف ثوابٕے یوت میلان؟ دپان نہ، أمِس چھُ دُنیٲیی فٲیدٕ تہِ۔ صرف کرٕ بہٕ تُہنٛدِس خدمتس منٛز یِم دُنیٲیی فٲیدٕ۔ اگر نہٕ وۄنۍ ثوابو غرضہٕ انسان یہِ روزٕ تھایہِ، مگر پننِس صحتس خیالس تھٲیِن، یِم روزٕ تھٲیِن۔ گۄڈٕنیتھ ونان، انسان سٕنٛدِ صحت خٲطرٕ ہسا چھُ یہِ بہتریٖن اکھ نُسخہٕ اکھ روزٕ۔ انسان سٕنٛدِ صحت خٲطرٕ بیان کران، کیازِ چھُ بہتریٖن؟ دپان، یِمو روزو سۭتۍ چھُ انسان سُنٛد ہضمیت یۄس آسان چھِ نا، یہِ چھُ مضبوٗط بنان، یہِ چھُ مضبوٗط بنان۔ مضبوٗط کٕمو چیٖزو سۭتۍ چھُ بنان؟ گوٚو، ییٚلہِ ژٕ صُبحٲے 5 بجو پٮ۪ٹھ شام چٮ۪ن 6 بجن تام اتھ میادس آرام چھُکھ، ییٚلہِ اتھ میادس چھُنہ آرام میلان، گوٚو، یہِ چھُ أمِس انسانس بنان سبب، أمۍ سُنٛد ہضمیت چھِ بہتر۔ فرماوان، ییٚلہِ انسان عام دۄہن مستقل دۄہس چھُ روزان کھٮ۪وان، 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 فرماوان مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، تمام بیمارن ہُنٛد جڑ چھُ انسان سُنٛد میادٕ۔ تمام بیمارن ہُنٛد جڑ چھُ انسان سُنٛد میادٕ۔ ییٚلہِ انسان سُنٛد میادٕ آسہِ نا صحیح تہٕ سلامت، زانُن گژھِ أمِس انسان سُنٛد تمام بدن چھُ آسان صحیح۔ اگر نہٕ أمِس انسان سُنٛد بدن یعنی میادٕ کٲم چھُ ہٮ۪کان کٔرِتھ، أمِس انسان سُنٛد کٕہٕنۍ بدن چھُنہٕ ہٮ۪کان کٲم۔ گۄڈٕنیُک فٲیدٕ میلان، دپان ماہِ صیامس منٛز ہسا چھُ انسان بیٚیہِ کھٮ۪وان کم، مگر میادس چھُ آرام میلان۔ یہِ چھُ چٲنِس اتھ ہضمیتس تقویت کران یِم روزٕ۔ دوٚیِم چیٖز، ماہِ صیام، ماہِ مبارک رمضان، یہِ چھُ انسانس وقتُک پابند بناوان۔ یہِ چھُ انسانس وقتُک پابند بناوان۔ نیامژٕ آسان أمۍ سحرس بڑٕ نفیٖس تیار کرِمژ، مگر وُنہِ آسان أمِس دستارخانس پٮ۪ٹھ، ہورٕ گژھان اللہ، یہِ تراوان یِم نیامژٕ، یہِ تراوان یِم نیامژٕ۔ گوٚو، یہِ ماہِ صیام چھِ ژےٚ اکھ پیغام دِوان، وقتس آس پابند، وقتس روز پابند۔ وقتٕچ پابندی چھِ اَسہِ ہیٚچھناوان ماہِ مبارک رمضان۔ یہِ کتھ پیٚیہِ مےٚ ضمنن تُہنٛدِس خدمتس منٛز یاد۔ وٕنکٮ۪ن چھِ درٛامٕتۍ مُختٔلِف قٕسمن ہٕنٛدۍ سُہ سحری تہٕ یعنی افطٲری سُہ اوقاتِ ٹایم ٹیبل۔ ٹایم ٹیبلن چھُ اکثر، اگر تۄہہِ دِقت آسیو کوٚرمُت، تتھ چھِ پٮ۪ٹھ کنہِ نوٹ لیکھِتھ، احتیاطِ مستحب یا احتیاطِ واجب ہسا چھُ یہِ، یُس اَسہِ ٹایم مُشخص چھُ تھوٚومُت کٔرِتھ، امہِ برونٛہہ ترٲیِو سا 10 منٹ یِم کھٮ۪ن سحرس۔ 10 منٹ برونٛہہ ہسا ٲسۍزیو پنُن، مثلاً کٲنٛسہِ آسہِ وضوٗ آسان کرُن، کٲنٛسہِ آسہِ باقٕے چیٖز کران، 10 منٹ ہسا گژھن آسٕنۍ اتھ ٹایمس تام، تُہۍ ہسا گٔژھۍزیو امہِ دستارخان پٮ۪ٹھ، سحر ٲسۍزیو تُہۍ ترک کران۔ لہذا یہِ چھُ عظیٖم تریٖن اکھ، سحرس چھُ عظیٖم تریٖن فضیلت۔ فرماوان، بیٚیہِ کیٛاہ چھُ ہاوان اَسہِ یہِ ماہِ صیام؟ ماہِ صیام چھِ ژےٚ ہاوان وقتٕچ قدر۔ انتظار کتھ چھِ ونان؟ انتظار کتھ چھِ ونان؟ وۄنۍ ییٚمہِ ساتہٕ سحرس، افطارس چھُ آسان أمۍ دستارخان ترٛوومُت، پرٛاران آسان، پرٛاران آسان، پرٛاران آسان۔ کۭتِس کالس؟ ییٖتِس کالس نہٕ یہِ افطار واتہِ، تیٖتِس کالس چھُنہٕ اتھ نعمتس کُن یہِ اتھٕ دِوان، اتھٕ نِوان۔ وجہ؟ دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ ژےٚ گۄڈٕنیُک سبق ہیٚچھناوان، اتھ نعمتس کۭژاہ قدر چھِ، اتھ نعمتس کۭژاہ قدر چھِ، یہِ نعمت کۭژاہ عظیٖم چھے پروردگار عالمیٖنن تھٲومٕژ۔ سوال آو کرنہٕ امام محمد باقر علیہ الصلوۃ والسلام۔ امام محمد باقر علیہ الصلوۃ والسلام آو سوال کرنہٕ، مولا، أسۍ کر کرو افطار؟ أسۍ کر کرو افطار؟ مولا امام محمد باقر علیہ الصلوۃ والسلام بیان کران، اگر نہٕ ژےٚ بۄچھِ ٲسی، اگر ژےٚ توجہ روٗزی نا نماز کُن، تیٚلہِ کر افطار، گۄڈٕ آس نماز پران، پتہٕ آس افطار۔ اگر وۄنۍ یہِ ژےٚ بٲسی نہ، نمازِ منٛز روٗزِتھ ہٮ۪کَکھ نہٕ ژٕ، پوٗرٕ پٲٹھۍ ہیٚکہِ نہٕ ژےٚ ذہن اَتھ نمازِ کُن روٗزِتھ، تَمہِ پتہٕ تہِ آس پرٛاران، ییٚمہِ ساتہٕ افطارٕکۍ علائم آسان نا آسان، تَمہِ پتہٕ تہِ آس افطار، تَمہِ پتہٕ تہِ آس افطار کران۔ فرماوان، ساروی کھۄتہٕ عظیٖم تریٖن نعمت، عظیٖم تریٖن فضیلت کر چھِ افطارس؟ اگر انسان گۄڈٕ نماز پرِ، پتہٕ کرِ۔ پتہٕ کرِ افطار۔ ولو کہ نماز شامٕے پٔرِتھ پتہٕ کرِ۔ کمو چیٖزو سۭتۍ کرِ افطار؟ کمو چیٖزو سۭتۍ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، گۄڈٕ گژھِ انسان گرم گرم آب چیوٚن۔ گۄڈٕ گژھِ انسان گرم گرم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، گرم گرم آب چٮ۪نہٕ سۭتۍ اتھ کۄس فضیلت چھےٚ؟ دپان تِکیازِ أمِس انسان سُنٛد یہِ میادٕ یہِ چھُ آسان خٲلی، اگر یہِ سرد آب چیٚیہِ، أمِس انسانس چھُ تپھ کھسان۔ حکمت ونان جناب محمد رسول اللہ، دپان وۄنۍ اگر یہِ گرم گرم چیٚیہِ، اکھ چھُ أمۍ سُنٛد میادٕ روزان بڑٕ بہتر، بیٚیہِ کیٛاہ چھُ أمِس گژھان؟ بیٚیہِ چھُ أمۍ سٕنٛدٮ۪ن چشمن منٛز نوٗر یِوان، بیٚیہِ چھُ أمۍ سٕنٛدٮ۪ن چشمن منٛز نوٗر یِوان۔ ترٛیٚیِم۔ اگر ہُتٮ۪ن پرو أسۍ نٮ۪ماز نیٚبرٕ کنٮ۪تھ، تُہۍ گٔژھِو توٚتُے، پتہٕ یی سارنٕے نٮ۪ماز۔ وۄنۍ کتہِ گژھِ؟ یہِ اوس نا تیٚلہِ اوٚتام۔ آ، سُہ حظ، یِمن ونیو مےٚ راتھ۔ یہِ اوس تیٚلہِ اوٚتام تہِ تھاوُن۔ وۄنۍ گژھِ ہا وۄنۍ کرو یہِ أسۍ خٲلی، ییٚتہِ چھُ واریاہ سامان منٛز۔ ترٛیٚیِم چیٖز چھُ، انسانس چھُ یہِ ماہ صیام مضبوٗط ارادٕ ہیٚچھناوان، مضبوٗط ارادٕ۔ فرماوان، ماہ صیامس چھُ اکھ ناوٕے صبر، صبر۔ روزن چھُ اکھ ناوٕے صبر۔ یہِ ماہ صیام چھُ انسانس برداشت ہیٚچھناوان۔ یہِ ماہ صیام سۭتۍ چھُ انسان سٕنٛدِس دِلس منٛز برداشت یِوان، أمۍ سٕنٛدِس ذہنس منٛز چھُ برداشت یِوان، أمۍ سٕنٛدِس ذہنس منٛز چھُ صبر یِوان۔ فرماوان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ماہ صیام کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ صبر کِتھ کٔنۍ چھُ ہیٚچھناوان؟ ییٚلہِ ژٕ یِمن نعمژن پٮ۪ٹھ صبر کرکھ، نعمژ کھٮ۪نس پٮ۪ٹھ صبر کرکھ، پننِس خواہشاتن پٮ۪ٹھ کیٛازِ کرکھ نہٕ ژٕ صبر؟ پننٮ۪ن آرزوٗوَن پٮ۪ٹھ کیٛازِ کرکھ نہٕ ژٕ صبر؟ پننِس مُصیبتس پٮ۪ٹھ کیٛازِ کرکھ نہٕ ژٕ صبر؟ پننٮ۪ن گۄناہ کرنس پٮ۪ٹھ کیٛازِ کرکھ نہٕ ژٕ صبر؟ دپان، یہِ چھُ بیٛاکھ دُنیٲیی فٲیدٕ یِمن روزن۔ ژوٗرِم چیٖز، بیٚیہِ ونان، دپان، روزو سۭتۍ چھُ انسانس ذہنی سکوٗن میلان۔ روزو سۭتۍ چھُ انسانس ذہن أمۍ سُنٛد چھُ، یعنی سکوٗنس منٛز روزان۔ یہِ کمہِ سۭتۍ چھُ سکوٗنس منٛز روزان؟ ییٚلہِ انسان عبادت چھُ کران۔ عبادت کر چھُ کران؟ مثلاً تُہۍ چھِو پانے وٕنکٮ۪ن وٕچھان، آز تہِ چھُ ماہ صیام، آز چھُ ییٚتہِ جمعہ، پرٛٮ۪تھ کُنہِ عیٖد گاہن، نٮ۪مازن، یِمن منٛز چھِ بھیٖڑ، تِکیٛازِ خۄداوندِ کریٖمن چھِ نٮ۪مٲزٮ۪ن برکت، نٮ۪مٲزٮ۪ن چھےٚ برکت گٔمٕژ۔ گوٚو، یہِ ماہ صیام چھُ اَسہِ یِہوٚے پیغام دِوان، ماہ صیام چھُ اَسہِ یِہوٚے عبادت ہیٚچھناوان، ماہ صیام چھُ اَسہِ یِہوٚے عبادت ہیٚچھناوان۔ بعضن جاین چھِ أسۍ گژھان ماہ صیام پتہٕ جمعہ پرنہِ، تتہِ چھُ پٮ۪وان أمِس امام جمعس أڑِس گٲنٛٹس پرٛارُن، وۄنۍ ییٖتن پٲنٛژِم نفر، وۄنۍ لاگو أسۍ، وۄنۍ کرو أسۍ جمعہ۔ مگر آز چھنہٕ وۄنۍ جاے بنان، یہِ ما گژھِ ماہ صیام سۭتۍ آسُن؟ انشاءاللہ آز چھِ أسۍ سٲری ارادٕ کران، وعدٕ کران خدایس تہٕ رسول صلی اللہ علیہ وآلہ وسلم، یِتھ کٔنۍ آز گُفکار کِس جمعس چھےٚ نا رونق، انشاءاللہ روز بروز روزِ ییٚتہِ یِہوٚے رونق، یِہوٚے کرِ انشاءاللہ پروردگار عالمین، یِتھے کٔنۍ کرِ یِمن نٮ۪مازن منٛز برکت عطا۔ فرماوان، ذہنی سکوٗن چھُ اَمے سۭتۍ یِوان، ییٚلہِ انسان یہِ عبادت چھُ۔ اَمہِ پتہٕ وَنان بیٛاکھ، ماہ صیام چھُ اَسہِ ہمدرد بناوان۔ ماہ صیام سۭتۍ چھُ اَسہِ اکھ أکۍ سُنٛد دُکھ درد سمجھ یِوان۔ ماہ صیام چھُ اَسہِ اکھ أکۍ سُنٛد دود چھُ اَسہِ یِوان سمجھ، ییٚلہِ ماہ صیام چھُ یِوان، ییٚلہِ ماہ صیام چھُ، روزٕ چھُ یِوان۔ بیٚیہِ فرماوان، ماہ صیام چھُ اَسہِ فضوٗل خرچی نِش بچاوان، فضوٗل خرچی نِش۔ ماہ صیامُک پیغام تہِ چھُ یِہوٚے، انسان گژھِ نہٕ فضوٗل خرچی کرٕنۍ۔ عام گۄڈٕنِکۍ 10 دۄہ چھِنہ برکت ہٕنٛدۍ، گۄڈٕنِکۍ 10 دۄہ چھی برکت ہٕنٛدۍ۔ اگر یتھ ماہ صیامس منٛز انسان کمٕے تہِ چھُنہ انان، تتھ چھُ خداوند کریم زیادے برکت، تتھ چھِ زیادے برکت آسان۔ سُہ چھُ آسان ہُران، سُہ چھُ آسان ہُران۔ مگر یہِ چھُنہٕ أمۍ سٕنٛدِس اتھ چیٖزس اثر، بلکہِ یہِ چھُ اثر کتھ؟ یہِ چھُ اثر ماہ مبارک۔ شیٚیِم چیٖز ونان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ اَسہِ اصل عادت ہیٚچھناوان ماہ مبارک، اصل عادت۔ کیٛازِ؟ روزدار چھُنہٕ اَسہِ پسنٛدٕے کران، آز بہٕ وَنہٕ اَپُز۔ روزدار چھُنہٕ پسنٛدٕے کران بہٕ دِمہٕ کٲنٛسہِ دھوکہٕ۔ روزدار چھُنہٕ پسنٛدٕے کران بہٕ وَنہٕ کٲنٛسہِ ہُنٛد غیبت کرٕ بہٕ۔ گوٚو، یہِ چھِ ژےٚ اصلٮ۪ن عادتن کُن پکناوان، یہِ چھِ ژےٚ اصلٮ۪ن عادتن کُن ترغیب دِوان، یہِ چھِ ژےٚ یِم اِنسانَس منٛز یِم بیڈ ہیبِٹ چھِنہ آسان، تِمن نِش چھِ ژےٚ یہِ دوٗر کرناوان یہِ ماہِ صیام۔ تِمن نِش چھِ ژےٚ یہِ پتھ رٹان یہِ ماہِ صیام۔ آز سٲری ونان، نہ حظ، بہٕ چھُس نا روزدار، میانہِ زیٚوِ گوٚژھ نہٕ یہِ نیرُن۔ گوٚو، یہِ چھِ ژےٚ اکھ سبق دِوان۔ یِہوٚے جملہٕ فرماوان حضرت امام خمینی رضوان اللہ تعالیٰ۔ ییٚلہِ انقلاب اوٚن امام خمینی، دپان، اسہِ کیٛاہ کرن یِم سینکشنز، اسہِ کیٛاہ کرن یِم سٹرائیک؟ اگر اسہِ یِم مٲلی سٹرائیک کرن نا، امام خمینی ونان، أسۍ چھِ ماہِ صیامٕکۍ اولاد، أسۍ چھِ فرزند ماہِ صیام۔ اگر اسہِ وٕنکیٚن یِم سینکشنز چھِنہ ایرانس، پرٛٮ۪تھ طرفہٕ ایران بنٛد، مگر امام خمینی ووٚن، دوٚپُن، اسہِ چھُ یہِ درس دِوان ماہِ صیام، یہِ برداشت چھُ اسہِ ہیٚچھناوان ماہِ صیام۔ امام خمینی ونان، اگر اسہِ یہِ مٲلی سٹرائیک یی، تۄہہِ گژھِ یورٕ ونُن، أسۍ چھِ فرزند کمہِ؟ ماہِ مبارک۔ دوٚپُن، وۄنۍ اگر یِم جنگ ہیٚچھناونو، جنگ کِس میدانس منٛز اننو، دپنو جنگ کٔرِو، تیٚلہِ کیٛاہ ؤنِو؟ دٔپِکھ، أسۍ چھِ فرزندے ماہِ محرم الحرام۔ أسۍ کمِکۍ فرزند چھِ؟ ماہِ۔ اگر تۄہہِ مٲلی لحاظ تۄہہِ پٮ۪ٹھ یِم یہِ کرنو، دٔپِو، اسہِ چھُ ہیٚچھنومُت یہِ صبر ماہِ مبارک۔ اگر جنگ کرنو، دٔپِو، اسہِ چھُ جنگ ہیٚچھنومُت ماہِ محرم الحرام۔ یِم درس چھِ اسہِ ہیٚچھناوان ماہِ محرم الحرام تہِ تہٕ ماہِ مبارک رمضان تہِ۔ ماہِ مبارک رمضانُک پیغامٕے چھُ یِہوٚے۔ یِمن رٮ۪تن ہُنٛد پیغامٕے چھُ یِہوٚے، اگر انسانس فاقہٕ کشی پیٚیہِ نا کرٕنۍ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ پنُن اتھٕ دراز کرُن، دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ سر جُکاوُن۔ فاقہٕ روٗزِن یہِ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ جُکُن۔ حال حالٕے یُس ایران و امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات، أسۍ کرو یِمن سۭتۍ مذاکرات، مگر اورٕ گوٚژھ آسُن کانٛہہ قابلِ اعتماد کانٛہہ انسان، ییٚمہِ سٕنٛزِ کتھِ منٛز کانٛہہ اثر، ییٚمہِ سٕنٛدِس ٹیبلس پٮ۪ٹھ بیٚہنس انسان سُنٛد وقت ضایع گژھِ نہٕ۔ مےٚ چھُ پَے اتھ چھُ وقتٕے ضایع، اتھ چھُ وقتٕے ضایع۔ ییٚلہِ اوترٕ ایرانس تہٕ اتھ گوٚو نا پانہٕ ؤنۍ سُہ، پتہٕ چھِ لیبیاہس منٛز یُس سُہ پریزیڈنٹ اوس قذافی، تٔمۍ سٕنٛز کوٗر چھےٚ خط سوزان ایران کِس عوامس، یِمن ونان، دوٚپنکھ، یہِ نہٕ تُہۍ امریکہ کِس یِمن یُس امریکہ وٕنکیٚن تُہۍ چھِو نا ہاوان یِم دۄہلے یِم خواب، یِمن خوابن کُن گٔژھۍزیو نہٕ، یِمن خوابن چھُنہٕ زٕہٕنۍ تہِ تعبیٖر، یِمن خوابن چھُیی نہٕ تعبیٖر۔ دوٚپنکھ، اسہِ تہِ گٔے یِہوٚے غلطی، أسۍ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ، اسہِ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ۔ مگر أمِس قذافی سٕنٛدِ أمِس کورِ، أمِس کرہو أسۍ عرض، یہِ چھُ تمہِ ساتہٕ ووٚنمُت امام خمینی رضوان اللہ تعالیٰ، ییٚمہِ ساتہٕ ایرانس تہٕ امریکہس تمہِ ساتہٕ انقلابہٕ برونٛہہ، دوٚپمُت چھُن، مُسلمانو، اگر تُہۍ جایہِ جایہِ وٕچھِو نا امریکہس منٛز مسجد، یِمن جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز آذان گژھان، جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز نماز گژھان، تمہِ پتہٕ روٗزیو خبردار، یہِ چھُنہٕ مُسلمان سُنٛد دوست کینٛہہ، بلکہِ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ امام خمینیَس آو عرض کرنہٕ، آقا، اگر یِم نماز پرن، دوٚپُن، نہ، یِم چھِ ظٲہری نماز آسان، یِم چھِ ظٲہری نماز آسان۔ نماز گٔے سۄ، یۄس انسانس نماز أکِس مُسلمان سٕنٛز ہمدردی ہیٚچھنایہِ۔ نماز گٔے سۄ، ییٚمہِ سٕنٛدۍ أمۍ پاے اَسہِ لگہِ أکِس مظلوٗم سُنٛد دُکھ درد کیٛاہ چھُ۔ حال حالٕے وٕچھمُت آسیو تۄہہِ سُہ جافریہ ایپسٹینس فایلز، کۭتیٛاہ پھسے تتھ؟ ہاں؟ کۭتیٛاہ پھسے تتھ؟ دُنیاہس منٛز یِم ونان ٲسۍ نا، أسۍ چھِ حقوٗقِ بشرٕچ کتھ کران، تِمے گٔے سٲری مُلوث وٕنکیٚن، تِمے گٔے سٲری مُلوث تتھ منٛز۔ اکھ تجزیہ نگار بہتریٖن اکھ کتھ ونان، دوٚپُن، ییٚمہِ ساتہٕ أسۍ وٕنکیٚن چھِنہ دُکانس پٮ۪ٹھ گژھان، أسۍ چھِ وٕچھان کتھ چاکلیٹس کُس مزٕ چھُ آسان، تمے طور چھِ أسۍ یہِ چاکلیٹ۔ دوٚپُن، تۄہہِ چھُو پتہ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ وٕچھان 12 وُہٕرۍ، 14 وُہٕرۍ بچن کٔمۍ سٕنٛدِس مازس کُس مزٕ چھُ، سُے ماز ٲسۍ یِم کھٮ۪وان، سُے ماز ٲسۍ یِم کھٮ۪وان۔ دُنیاہس منٛز اگر أسۍ وٕچھو، سٲنِس یتھ، خاص طور پر ہندوستانٕچ کتھ اگر أسۍ کرو، پٔتمہِ ؤری ییٚمہِ ساتہٕ تحقیٖق چھِنہ کران، دپان ییٚتہِ ٲسۍ گٔمٕتۍ کۭتیاہ تام لچھ لُکھ غٲب، گٔے تہٕ گٔے کوٚت؟ تِمن ٲسۍ کران سپلاے، أمۍ اوس جہازٕ تھوٚومُت۔ ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھِنہ پران، ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھُ وٕچھان، یہِ اوس تتہِ یِوان ساروی کھۄتہٕ غریٖب تریٖن شخص ماننہٕ۔ مگر وٕنکٮ۪ن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ وٕچھان چھِ نا، دُنیاہَس منٛز چھُنہٕ یُتھ أمیٖر تریٖن شخصٕے کانٛہہ، یُس آے لینڈ پنُن بنایہِ، یُس جہاز پنُن تھایہِ، یُس بڑٮ۪ن بڑٮ۪ن منسٹرن ہُنٛد خدمت کرِ۔ خدمت کمن سۭتۍ، کمہِ سۭتۍ اوس کران؟ خدمت اوس یِموٕے چیٖزو سۭتۍ گژھان، یِموٕے چیٖزو سۭتۍ گژھان۔ تیٚلہِ چھُ مُمکِن۔ توے کوٚر مےٚ گۄڈٕنیتھٕے عرض، مولا امیر المومنین علیہ الصلوۃ والسلام کیازِ اتھ تقواہس پٮ۪ٹھ زیادٕ زور دِوان، امہِ تقوہٕچ زیادٕ مولا، زیادٕ تقوا تقوا کران، دپان یہِ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف چھُ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ وہ چھُ تمہِ مکتبُک شاگرد، ییٚمہِ مکتبُک رہنما چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ چھُ تمہِ رٮ۪تُک فرزند، ییٚمہِ رٮ۪تُک ووٚنمُت چھُ فرزند امام خمینین، أسۍ چھِ ماہِ صیامٕکۍ فرزند، أسۍ چھِ محرمٕکۍ فرزند۔ لہذا سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ، ییٚمِس انسان سٕنٛدِس دِلس منٛز تقوا، ییٚمِس انسان سٕنٛدِس دِلس منٛز پرہیزگٲری آسہِ، یُس انسان یتھ ماہِ صیام کٮ۪ن روزن بہتریٖن پٲٹھۍ فٲیدٕ تُلہِ، یُس یتھ ماہِ صیام کٮ۪ن یِمن ساعتن، یِمن دۄہن، یِمن گٲنٛٹن، یِمن منٹن بہتریٖن پٲٹھۍ استفادٕ کرِ، سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ پروردگار عالمین سانٮ۪ن گۄنہن کٔرزِ گُزران۔ پروردگار عالمین سانٮ۪ن مشکلاتن کٔرزِ آسان۔ پروردگار عالمین بپاسے مولا مشکل کشا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، بپاسے سرکار سید الشہداء امام حسین علیہ الصلوۃ والسلام، پرٛٮ۪تھ پوٚتُر مٲلِس پوٚتُر ماجہِ تھاو اولاد صالحہ بحال۔ یِم بے اولاد چھِ تِمن کر اولاد صالحہ عطا۔ خدایا وسیلہٕ چھِ بیمارِ کربلا علی ابن الحسین امام زین العابدین، کُل مریض مومن بیمارن بخش شفا۔ اگر یتھ مجلس منٛز، یتھ علاقس منٛز، یتھ شہرس منٛز، یپٲرۍ یپٲرۍ امیر المومنین سٕنٛدۍ دوستدار چھِ، اگر تِمن منٛز تہِ کانٛہہ مریض یا مریض دار چھُ، خدایا بحقِ جناب فاطمہ زہرا سلام اللہ علیہا، یتھ ساعتس منٛز کر تِمن شفایہِ کامل عطا، اسہِ تہِ کر صحتِ کامل عطا۔ خدایا آز چھُ ماہِ رحمت، ماہِ مغفرت، ماہِ توبہٕ۔ خدایا، یُس یتھ رٮ۪تس منٛز خاص بندن پننٮ۪ن پٮ۪ٹھ رحمت تہٕ مغفرت نٲزِل چھُ کران، خدایا، اسہِ کٔرزِ تمہِ منٛز بوٚڑ حصہٕ عطا۔ خدایا، اسہِ کٔرزِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدٮ۪ن روزدارن سۭتۍ شُمار۔ خدایا، بحقِ مظلوم کربلا امام حسین علیہ الصلوۃ والسلام، ظلم ظٲلم کر دفع۔ خدایا، شیعتُک ظلم ظٲلم کر دفع۔ عزادٲری ہُنٛد ظلم ظٲلم دفع۔ خدایا، یپٲرۍ یپٲرۍ یِم مظلوم ظلمس منٛز ہٮ۪نہٕ چھِ آمٕتۍ، بحقِ مظلوم کربلا، خدایا، یِہُنٛد ظلم ظٲلم کر دفع۔ خدایا، بالخصوص یِم حامیان دین، حامیان انقلاب، حامیان اسلام، بالخصوص علمدار انقلاب حضرت آیت اللہ عظمیٰ سید علی خامنہ ای و سید علی سیستانی، باقی مرجع عظام، تِم مجاہدین یِم وِزِ وِزِ یتھ اسلامس، دینس بکار چھِ یِوان، نومن مومنینن سان خدایا، بحقِ جناب ابو الفضل العباس علیہ الصلوۃ والسلام، روز بروز کر یِمن عزت و آبرو عطا، روز بروز کر یِمن نصرت و فتح و کامیابی عطا۔ بسم اللہ الرحمن الرحیم۔ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ صدق اللہ العلی العظیم۔ بر محمد و آل۔